ییٚتہِ نہ حظ چھُنہٕ اَسہِ غریٖب کینٛہہ، أسۍ ہٮ۪کو نہٕ پنٛنٮ۪ن بَچَن پٲلِتھ۔ ییٚتہِ نہ حظ چھُنہٕ اَسہِ غریٖب، اَسہِ نہ حظ چھُنہٕ کٲنٛسہِ ہُنٛد گَرَے گژھان۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ مےٚ چھِ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ اَسہِ أکِس زبردست حٲران کُن واقعس مُتعلق کَتھ کَرَن وٲلۍ، یُس زَن سپدیو ٹنٛگمرگَس منٛز، یعنی اَکھ لٔڑکہٕ، ییٚمِس ٲس ایج ٲس 10، أمِس اوس ناو عمر۔ یہِ مورُکھ ہمسایو پانٛژو نفرو۔ أمۍ سٕنٛدٮ۪ن گَرِکٮ۪ن ہُنٛد وَنُن چھُ، ٲخِر کیٛازِ مورُکھ، مسلہٕ کیٛاہ چھُ؟ ویٖڈیو سٹارٹ گژھنہٕ برونٛٹھ چھُو تۄہہِ یِہوٚے گُزٲرِش، ویٖڈیو ٲسۍزیو اینڈَس تام کَرُن واچ، کیٛازِکہِ اَمہِ سۭتۍ چھِ پوٗرٕ اِنفارمیشن لَگان پَے۔ ہاں دوستو، یہِ واقعہ سپدیو ٹنٛگمرگَس منٛز۔ أمۍ سٕنٛدٮ۪ن گَرِکٮ۪ن ہُنٛد وَنُن چھُ کہِ سون لٔڑکہٕ اوس گَرِ پھٲسۍ دِتھ، أمِس چھُ اوسمُت ناو عمر، یہِ چھُ اوسمُت 10 وُہُر۔ أمۍ سٕنٛدٮ۪ن گَرِکٮ۪ن چھُ گوٚمُت شک کہِ یہِ دی نہٕ پانَے پھٲسۍ کینٛہہ، مگر أمِس چھُکھ وٕچھمُت یِمو جسمَس پٮ۪ٹھ واریاہ زخم، یِمَن چھُ گوٚمُت شک۔ یِم چھِ لگاوان پننٮ۪ن ہمساین پٮ۪ٹھ الزام۔ یِم چھِ وَنان تِمویو مورُکھ پانٛژو شیٚیو نفرو، پتہٕ ترٛووُکھ سانہِ گرِ۔ ٲخِر یہِ چھُنہٕ پتہ کینٛہہ، یہِ چھا پزی تِمو مورمُت کِنہٕ نہ۔ وۄنۍ چھِ سانہِ طرفہٕ کشمیٖر پُلیٖسَس یِہوٚے گُزٲرِش کہِ اَتھ پٮ۪ٹھ گژھِ اَصٕل پٲٹھۍ اِنویسٹِگیشن گژھٕنۍ، کیٛازِکہِ کشمیٖر پُلیٖس چھِ پرٛٮ۪تھ کُنہِ جایہِ پننہِ کارکردگی اَصٕل پٲٹھۍ ہاوان۔ چوٗنٛکہِ تۄہہِ آسیو پتہ، اوترٕ پٮ۪ٹھ گٔے یِتھۍ واریاہ مسلہٕ سٲنِس کشمیٖرَس منٛز، اننت ناگَس منٛز تہِ گوٚو، مگر پُلیٖسَن کوٚر سُہ کیس جلدی سالو۔ بیٚیہِ اگر تۄہہِ آسیو اَتھ مُتعلق کانٛہہ راے یا کانٛہہ اِنفارمیشن، تُہۍ ہیٚکِو کومنٹ سیکشنس منٛز ضروٗر لیکھِتھ۔ وۄنۍ دِیِو بٲیِس اِجازت۔ خدا حافظ۔